ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست افسوسناک واقعس مُتعلِق کَتھ کَرَن وٲلۍ، یُس زَن سپدیو ڈِسٹرکٹ کۄپوٲرۍ کِس أکِس ایریاہَس منٛز، یعنی لولاب ایریاہَس منٛز، دۄن بایَن سۭتۍ۔ یعنی دوستو، یِمَن سۭتۍ کیٛاہ سپدیو یُتھ واقعہ، یعنی یِم روٗزۍ نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کِہیٖنۍ۔ یہِ واقعہ سپدیو اَتہِ راتھ کِس 11 بجے۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ ہاں دوستو، یہِ واقعہ سپدیو ڈِسٹرکٹ کۄپوٲرۍ کِس أکِس ایریاہَس منٛز، یَتھ زَن ناو چھُ لولاب ایریا۔ تَتہِ چھُ اَکھ گام، یَتھ زَن ناو چھُ دِوَر۔ تَتی، یعنی دوستو، زٕ لٔڑکہٕ، یِم ٲسۍ پنٕنۍ گَرِ، یِمَن کیٛاہ اوس پَتہ اَسہِ سۭتۍ کیٛاہ چھُ گژھن وول۔ یِم ٲسۍ پنٕنۍ گَرِ، یِمَن چھُ اوسمُت اَکھ لٔکرِ مکان، اَتھ لٔکرِ مکانَس چھُ نار لوٚگمُت، اَتھ سۭتۍ چھِ ٲسمٕتۍ بیٚیہِ زٕ مکان، تِم تہِ چھِ دٔزمٕتۍ۔ یَتھ منٛز وَننہٕ چھِ یِوان، یِم گَرِکۍ زٕ لٔڑکہٕ، یِم واریاہ لۄکٕٹۍ چھِ ٲسمٕتۍ، یِم چھِ دۄنوَے دٔزمٕتۍ أنٛدرَے۔ یعنی أکۍ سٕنٛز ایج چھِ ٲسمٕژ 5 یِیٲرٕس، بیٚکہِ سٕنٛز ایج چھِ ٲسمٕژ 7 یِیٲرٕس۔ دوستو، یہِ چھِ بَڑٕ دُکھٕچ کَتھ۔ یعنی دوستو، یِہِنٛدٮ۪ن گَرِکٮ۪ن پٮ۪ٹھ کیٛاہ آسہِ وٕنکیٚنَس بیتان، تہِ زانَن تِمَے۔ ویٖڈیو بَناونُک مقصد چھُ یِہوٚے، یعنی میٛانہِ طرفہٕ چھُ تۄہہِ اَکھ میسیج، مہربٲنی کٔرِتھ پنٛنِس پانَس ٲسۍزیو تھاوان ہٮ۪س، یعنی پنٛنہِ پانٕچ حفاظت ٲسۍزیو کَران۔ کیٛازِکہِ دوستو، تُہۍ ٲسِو وٕچھان آز کۭتیٛاہ اِنسِڈنٛٹٕس چھِ سپدان سٲنِس کشمیٖرَس منٛز۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔